امام موسیٰ بن جعفر صلوات اللہ علیہ پننِس امام سُنٛد تعزیت چھِ أسۍ پیش کران۔ جملہ مراجع کرام، علماء، مؤمنین و مؤمنات، خاص کر امام صاحب العصر والزمان الحجت ابن الحسن العسکری صلوات اللہ علیہ۔ امام موسیٰ بن جعفر صلوات اللہ وسلامہ علیہ، امام کاظم علیہ السلام، کاظم الغیظ، حتیٰ کہ علماء امامیہ ٲسِن یا علماء اہل سنہ والجماعہ۔ امام موسیٰ بن جعفر علیہ السلام باب الحوائج چھِ یِمن ونان، یِہنٛدِس قُبس تلہٕ کنۍ، یِہنٛدِس دروازس یا یِہنٛدِ براندٕ کنہِ نِش لُکن ہٕنٛدۍ دعا چھِ قبول سپدان۔ امام شافعی مذاہب اربعہ اہل سنتن منٛز، ائمہ اربعہ منٛز اکھ امام، امام ادریس شافعی، یِم فرماوان، قبر موسیٰ الکاظم تریاق المجربات۔ جناب امام موسیٰ کاظم علیہ السلام، یِہنٛز قبر شریف، یِہنٛز قبر محترم، یہِ ہسا چھُ تریاک، یہِ ہسا چھُ سُہ دوا، یہِ ہسا چھُ سُہ کیٖمیا، یہِ ہسا چھُ سُہ علاج یتھ تمامن ہٕنٛدۍ حاجات چھِ روا گژھان۔ توے چھِ یِمن جنابن فرماوان باب الحوائج صلوات اللہ وسلامہ علیہ۔ یعنی با کمال و با عصمت امام، امام موسیٰ بن جعفر صلوات اللہ علیہ، اہل زمان یِمن متعلق فرماوان، جناب امام موسیٰ بن جعفر صلوات اللہ علیہ، کان علیہ السلام احسن صوتا۔ یِہنٛز آواز یۄس ٲس پننِس زمانس منٛز ساروی کھۄتہٕ خوٗبصوٗرت، یُتھُے امام علیہ السلام تلاوت قرآن ٲسۍ کران، وکان یبکی علیہ السلام حین تلاوتہ۔ یُتھُے جناب تلاوت کلام مجید ٲسۍ کران، امام موسیٰ علیہ السلام، امام کاظم علیہ السلام، یِم ہسا ٲسۍ زار و قطار ودان، حتیٰ کہ یِم لُکھ تہِ ارد گرد ٲسۍ آسان، تِم تہِ ٲسۍ ودان۔ یُتھُے جناب موسیٰ بن جعفر، امام کاظم علیہ السلام، یِم ٲسۍ تلاوت قرآن فرماوان۔ یعنی سانہِ خٲطرٕ اکھ درس، سون امام، سون قائد، امام کاظم علیہ السلام، یِہُنٛد مشہوٗر چھُ، یِم ہسا ٲسۍ تلاوت قرآن پران پران زار و قطار ودان۔ یعنی پننہِ جایہِ أسۍ کرو تھوڑا بہت تفکر، أسۍ کوٗتاہ قرآن چھِ پران، أسۍ کوٗتاہ سعی چھِ کران۔ یا امام معصوم، سون سٔتِم امام، سون مذہب دار، یِم ہسا ٲسۍ تلاوت قرآن کران، امہِ پتہٕ ٲسۍ یِم زار و قطار ودان۔ پتہٕ وٕچھو أسۍ پننِس قومس منٛز وٕنکیٚنس اسہِ منٛز کۭتیاہ قٲری قرآن چھِ، سانٮ۪ن گرن منٛز کۭژاہ چھِ تلاوت قرآن گژھان، سٲنِس قومس منٛز کوٗتاہ چھِ قرآنس پٮ۪ٹھ یِوان زور دِنہٕ۔ نہ، امام موسیٰ بن جعفر علیہ السلام کان احسن صوتا حین تلاوتہ، یُتھُے تلاوت کلام اللہ ٲسۍ جناب کران، بہترین آواز ٲسٕکھ۔ اہل زمانس منٛز، پننِس زمانس منٛز ٲسۍ ساروی کھۄتہٕ عمدٕ قٲری۔ یعنی یِم پہلو معصومین صلوات اللہ علیہم اجمعین، یِم چھِنہٕ اَسہِ پبلکس منٛز أنۍمٕتۍ کِہیٖنۍ تہِ نہٕ کہِ امام سٲنۍ ہسا ٲسۍ قٲری تہٕ تِم ٲسۍ قُرا۔ یِم تہِ قرات وٕنکیٚنس لُکن درمیان چھِ، یِمن ہُنٛد سلسلہٕ چھُ یِمے اہل بیت نبوت، یِمے ہسا چھِ معدن الرسالت۔ یِہوٚے چھُ سُہ گرٕ ییٚتہِ منبع علم چھُ، ییٚتہِ لُکھ فیض چھِ حٲصِل کران۔ کیٛاہ اَسہِ کوٚرا سُہ فیض حٲصِل؟ کیٛاہ أسۍ چھا تلاوتِ قرآنس پٮ۪ٹھ زور دِوان؟ کیٛاہ سانٮ۪ن گرن منٛز چھا یِتھے کٔنۍ تلاوت گژھان، ییٚمیُک تقاضہٕ جناب موسیٰ بن جعفر علیہ السلام چھُ کران؟ کیٛاہ أسۍ چھا پران قرآن؟ نہ، یہِ پہلو جنابن ہُنٛد چھُنہٕ أسۍ لُکن برونٛہہ کَنہِ تھاوان کِہیٖنۍ تہِ نہٕ کہِ سون امام موسیٰ بن جعفر ٲسِن، امام جعفر صادق علیہ السلام ٲسِن، امام محمد باقر علیہ السلام ٲسِن، امام حسین علیہ السلام ٲسِن یا حسن مجتبیٰ ٲسِن یا مولائے متقیان علی ابن ابی طالب علیہ السلام، یِم علوم، یہِ علوم قرآن، امیُک منبع چھُ اہل بیت محمد صلوات اللہ علیہ۔ یِمے ہسا چھُ سُہ رأس مال، یِہوٚے سُہ کیپٹل یُس سا تمام مسلمانن نِش ووت۔ یہِ علم قرآن، یہِ ہسا چھُ اَمے گرٕ منٛز درٛامُت۔ الذین اذهب عنهم الله الرجس وطهرهم تطهیرا۔ اَسہِ کوٗتاہ کوٚر یہِ علم حٲصِل؟ أسۍ کوٗتاہ چھِ کوٗشِش کران، سعی کران کہِ سٲنۍ بچہِ تہِ گژھن تِتھے کٔنۍ تلاوت کلام اللہ کرٕنۍ، یِتھ کٔنۍ جناب امام موسیٰ کاظم علیہ السلام ٲسۍ کران؟ کیٛاہ أسۍ تہِ چھا یِتھے کٔنۍ زُہد و تقویٰ تہٕ ورعس منٛز لُکن برونٛہہ کنہِ مثٲلی شخصیت؟ شہر آشوب، یعنی بٔڑ بارٕ کِتاب چھِ مناقبن ہٕنٛز، اہل بیت محمد صلی اللہ علیہ وآلہ وسلم، یِمن متعلق چھِ، یعنی محمد ابن جریر طبری سٕنٛز ٲسِن کِتاب یا شہر آشوب سٕنٛز کِتاب ٲسِن، ابن شہر آشوب فی مناقب اہل البیت صلوات اللہ علیہ، اتھ منٛز روایت نقل کہِ یُتھُے سون سٔتِم امام ہارون رشیدن قٲد خانس بوٚر، یعنی وجہ کیٛاہ اوس، ہارون رشیدن کیٛازِ تھٲے یِم قٲد خانس منٛز؟ ابن اثیر تاریخ کاملس منٛز لیکھان، اہل سنتن ہُنٛد تاریخ دان مؤرخ، یِم چھِ نقل کران، یُتھُے ہارون رشید عباسی روضہ رسولس پٮ۪ٹھ وٲتۍ، اتہِ ٲسۍ جناب امام محمد باقر، جناب محمد موسیٰ کاظم صلوات اللہ علیہ، سون سٔتِم امام تہِ۔ ہارون رشید چھُ سلام کران، السلام علیک یا رسول اللہ یا ابن عمی، اے میانہِ پِترِ بایا رسول اللہ، تۄہہِ پٮ۪ٹھ ٲسِنو میٲنۍ سلام۔ یعنی لُکن برونٛہہ کنہِ چھُ تصور دِوان کہِ أسی چھِ اہل بیت، بٕے چھُس قریب جناب پیغمبر اسلامس، أسی بنی عباس، أسۍ تہِ چھِ رشتہٕ دار۔ یعنی پنٕنۍ کِنۍ پنٕنۍ طرفدار تہِ ٲسِن أنۍمٕتۍ، پنٕنۍ چمچہٕ تہِ ٲسِن أنۍمٕتۍ، پنٕنۍ باقٕے حاشیہ نشیٖن تہِ ٲسِن أنۍمٕتۍ، پنٕنۍ دستارخانن پٮ۪ٹھ بیہن وٲلۍ تہِ ٲسِن، یِم تہِ ٲسِن أنۍمٕتۍ۔ یُتھُے ہارون رشیدن یہِ کلام کوٚر، لُکھ بیٖٹھۍ درود و سلام ہارون رشیدس زبردست اکرام و تقدس کرنہِ۔ کیٛاہ ژٕ چھُکھا رسول اللہ سُنٛد رشتہٕ خاندان منٛز؟ یُتھُے جناب امام موسیٰ کاظم علیہ السلامن فرمو، السلام علیک یا ابتی یا رسول اللہ، سلام ٲسِنَے ژےٚ پٮ۪ٹھ میانہِ بابہٕ رسول اللہ، أسی چھِ فرزند رسول، أسی چھِ خوٗن رسول اللہ سُنٛد، أسی چھِ نزدیٖک قرابت دار جناب پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم۔ ہارون رشیدن تھوو پنُن سر جُکٲیِتھ تہٕ لُکھ کٔرِن منتشر۔ امہِ پتہٕ بیوٗٹھ وۄنۍ مخاطب، یعنی تاریخ کاملس منٛز چھُ اہل سنت مؤرخ چھُ لیکھان، یعنی یہِ ہسا چھُنہٕ اسہِ پٮ۪ٹھ حجت کینٛہہ، یہِ ہسا چھُ قومس پٮ۪ٹھ حجت۔ یِم چھِ فرماوان، امہِ پتہٕ ووٚن ہارون رشیدن، یا رسول اللہ، بہٕ چھُسو تۄہہِ اجازت ہٮ۪وان، تُہُنٛد فرزند جناب موسیٰ ابن جعفر علیہ السلام کرن گرفتار۔ کیازِ أمۍ ہسا ترٛوو لُکن منٛز شورش، أمۍ ہسا ترٛوو لُکن منٛز نزع، لُکھ ہسا گٔے مےٚ نِش روگردان۔ یعنی حق بیٲنی پٮ۪ٹھ یوٗتاہ تہِ ٲس اہل بیتن پابندی، تِم ٲسۍ نہٕ پننِس بابس جناب رسول اللہ صلی اللہ علیہ وآلہ وسلمس مخاطب سلام تہِ ہٮ۪کان کٔرِتھ کِہیٖنۍ۔ یعنی یوٗتاہ اوس ظُلم جناب موسیٰ ابن جعفر علیہ السلامس۔ صرف آیہِ یِم یتھ کتھِ پٮ۪ٹھ گرفتار کرنہٕ، یِمو کٔر سلام، السلام علیک یا رسول اللہ یا ابتی، اے میانہِ بابا، رسول اللہ صلی اللہ علیہ وآلہ وسلم، تۄہہِ پٮ۪ٹھ ٲسِن سلام۔ وقتہٕ کِس بادشاہس گوٚو نہٕ یہِ گِران کِہیٖنۍ۔ اکھ ہا بہٕ تہِ قریش منٛز تہٕ بیٚیہِ آسہِ بیٚیہِ کانٛہہ پیغمبر صٲبس نزدیٖک۔ یعنی ہمیشہِ ٲس کوٗشش یِوان کرنہٕ لُکن تھاوُن اہل بیتن نِش دوٗر۔ یِتھ کٔنۍ کٔشیٖرِ ہُنٛد بوٚڑ بارٕ اسہِ عارف ولی خدا، یِم فرماوان، علمدارِ کشمیر، آلن ترٲیِتھ والن نمن، موٗلن درٛوت تہٕ ؤتھرن سگ۔ یعنی آلِ محمد یُس اصل چھُ، آلِ محمد یُس اصل نبوت چھُ، یُس امہِ گرُک اصل چھُ، یِم ٲسۍ لُکن نِش کران کوٗشش، یِم وقتٕکۍ بادشاہ، یِم گژھن دوٗر روزٕنۍ۔ تہٕ باقٕے یِم پِتٕرۍ یا باقٕے عرب، یِمن ٲسۍ یِوان ہاے لایٹ کرنہٕ۔ آلِ محمدن خلاف ٲسۍ ہمیشہِ لُکھ تلوار چلاوان، تہٕ باقٕے یِم پانس ٲسۍ نسب دِوان، أسۍ چھِ دوس، أسۍ چھِ کٕمتانیتھ، أسۍ ہسا چھِ امہِ فیملی ہٕنٛدۍ، چھِ اتھ منٛز اَسہِ کوٗر دِژمٕژ یا گوٚبُر اوٚنمُت، یِم ٲسۍ لُکن برونٛہہ کنہِ پانس ہاے لایٹ کران۔ مگر یُس اصل اوس، یُس رسول اللہ سُنٛد خوٗن اوس، یُس رسول اللہن فرمو پانہٕ تہِ، لحمہم لحمی، یِہُنٛد گوش چھُ میون گوش، یِہُنٛد خوٗن چھُ میون خوٗن، یِہُنٛد عظم، یِہُنٛد استخوان چھُ میٲنۍ استخوان، یِم چھِ مےٚ منٛز، بہٕ چھُس یِمن منٛز، فرق چھنہٕ کِہیٖنۍ۔ یہِ چھُ آلِ محمد۔ یِمن برونٛہہ کَنہِ ٲسۍ ہمیشہِ کران کوٗشِش کہِ یِم سا عوام الناس، یِمن یی حجاب تھاونہٕ برونٛہہ کَنہِ، یِم گٔژھۍ نہٕ عوامس منٛز یِنۍ کِہیٖنۍ، کیازِ وقتہٕ کٮ۪ن بادشاہن وَزِ خطرٕ۔ امام علیہ السلام یُتھُے ہارون رشیدن قید کوٚر، یعنی قیدس منٛز تہِ آیہِ کوٗشِش کرنہٕ، اکھ عاہرہ آیہِ اننہٕ، اکھ بدکار زنان آیہِ اننہٕ، یہِ آیہِ ترٛاونہٕ قٲد خانس منٛز جنابس۔ یُتھُے امام علیہ السلامن یہِ بوٗز، اکھ عاہرہ آیہِ سوزنہٕ قٲد خانس منٛز، یِمو کٔر یہِ واپس۔ أتھۍ کتاب ابن شہر آشوب، پننہِ کتاب المناقب، اتھ منٛز کران یہِ نقل۔ امام صلوات اللہ علیہ ووٚن، مےٚ چھُنہٕ ضروٗرت أمۍ سٕنٛز کِہیٖنۍ تہِ۔ ہارون رشیدن کوٚر زور، نہ، یہِ گژھِ أتھۍ قٲد خانس منٛز روزٕنۍ، کیازِ بہٕ ہاوٕ لُکن۔ یعنی اکھ ذلیل و پست تہٕ خوار شخص اوس کران أکِس معصومس پانس سۭتۍ قیاس۔ مگر اگر یہِ مکتب اہل بیت یا مکتب صحابہ سۭتۍ آسہِ ہا تعلق تھاوان، یہِ کرِ ہا نہٕ یِژھ محاولت، یِژھ کوٗشش کِہیٖنۍ۔ أمِس آسہِ ہا کم از کم معرفت، اکھ معصوم کیٛاہ چھُ آسان۔ مگر توتہِ کٔر أمۍ کوٗشش، یہِ عاہرہ، یہِ بدکار خاتوٗن، یہِ آیہِ اتھ قٲد خانس منٛز ترٛاونہٕ۔ یُتھُے ہارونن سوٗز پنُن فوج یا پنٕنۍ جاسوٗس، یِمن ٲسۍ ونان سرسری۔ یِم سرسری آیہِ سوزنہٕ اتھ قٲد خانس منٛز، یِم آیہِ خبر ہٮ۪تھ، اے پادشاہ، سۄ عاہرہ یۄس چھِ، یۄس سۄ العیاذ باللہ من ذالک، سۄ بدکار خاتوٗن ٲس، اسہِ وٕچھ سۄ سجدس منٛز، سُہ چھُ پران سبحان اللہ، سُہ چھُ پران قدوس سلام، سُہ ہسا چھِ دُعاہن منٛز مشغوٗل۔ یہِ بادشاہ آو، یہِ کِتھ کٔنۍ؟ یہِ أنِن فوراً یوٗرۍ۔ یُتھُے سۄ خاتوٗن آیہِ اَننہٕ، ووٚنُس موسیٰ بن جعفر علیہ السلام، یِم چھِ صُبحس آسان نمازِ ہٕنٛدِس حالتس منٛز۔ سۄ چھِ پاک پروردگار سٕنٛدِس ذِکرِ سۭتۍ چھِنہٕ یِم انقطاعی گژھان۔ یُتھُے یِمو نماز سپدٲو، مےٚ کوٚر عرض، یابن رسول اللہ، تۄہہِ چھا حاجت کینٛہہ؟ بہٕ کرٕ سُہ پوٗرٕ۔ بادشاہن چھُس بہٕ اَمے خٲطرٕ سوٗزمٕژ۔ ووٚنُس، اے خاتوٗن، مےٚ چھُنہٕ کٕہٕنۍ حاجت ژےٚ نِش۔ ووٚنُس، بہٕ چھَس وقتٕچ فلٲنۍ فلٲنۍ، مےٚ چھَنہٕ یِہٕنٛز ضروٗرت کِہیٖنۍ۔ جناب موسیٰ بن جعفر علیہ السلام أمۍ سٕنٛدٮ۪ن أچھن پٮ۪ٹھ پردٕ تُلان تھوٚد پننہِ علمِ امامت سۭتۍ۔ یُتھُے حجاب وۄتھان تھوٚد، یہِ وٕچھان جنت، یہِ وٕچھان حور العین۔ نس ییٚلہِ امام معصوم یِمن منٛز آسہِ، أمِس چھَنہٕ یِمن دُنیٲوی چیٖزن ہٕنٛز ضروٗرت کِہیٖنۍ تہِ نہٕ۔ یہِ وَنان یہِ خاتوٗن، یُتھُے ہسا مےٚ وۄنۍ جلوٕ وٕچھ، یُتھ پاک پروردگارن یُتھُے تجلی کٔر بدست امام موسیٰ بن جعفر علیہ السلام، مےٚ ہسا وٕچھ حقیٖقت کیٛاہ چھِ۔ حجاب ہسا ؤتھۍ مےٚ تھوٚد۔ قٲد خانسٕے منٛز ہسا کوٚر أمۍ توبہٕ، أمۍ خاتوٗن۔ یہِ ہسا ؤژھ سبحان اللہ، سبحان اللہ، قدوس سلام پران۔ یہِ ہسا بنے مُسلمان، یہِ ہسا بنے مومن۔ امام موسیٰ بن جعفر علیہ السلام، یِہُنٛد کمال کیٛاہ کرو أسۍ بیان؟ محمد ابن جریر الطبری ابن رستم امامی، یِم چھِ نقل کران پننہِ کتابہِ منٛز دلائل الامامہ۔ دلائل الامامہ، صفحہ نمبر 343 ہس منٛز، یا نوادر المعجزات، صفحہ نمبر 160 چھِ کتاب، یا مدینۃ المعاجز محقق بحرینی سٕنٛز، جز 6، صفحہ نمبر 276، یا ینابیع المعاجز، صفحہ نمبر 173۔ اتھ منٛز چھِ طویل حدیث نقل آمُت کرنہٕ جنابن ہُنٛد۔ حدیث طویل چھُ، امام علیہ السلام چھُ پننِس أکِس صحابیس نِش یِوان۔ یُتھُے پننِس صحابیس نِش چھُ یِوان، یہِ صحابی چھُ آسان أمِس نماز ہٕنٛدِس حالتس منٛز، یُس شۄنٛگِتھ آسان چھُ شخص۔ یُتھُے یہِ شۄنٛگِتھ چھُ آسان، امام علیہ الصلوۃ والسلام چھُ أمِس نِش یِوان، اے شخصا، سٲنۍ شیعہ چھِنہٕ شۄنٛگان، یعنی یِم آسہِ شب گُزار۔ یہِ شخص عرض کران، بہٕ ہسا ووٚتھُس جلدی تھوٚد، مےٚ ہسا پرزنوو، یہِ ہسا چھُ ابو الحسن جناب امام موسیٰ ابن جعفر علیہ السلام۔ امامن کوٚر حُکم، ژٕ کر جلدی جلدی وضو۔ یُتھُے مےٚ وضو کوٚر، یہِ شخص ونان، مےٚ ہسا اوس دروازٕ گرس بنٛد، مگر علمِ امامت سۭتۍ جناب امام موسیٰ کاظم علیہ السلامن أمۍ کوٚڑنس بہٕ پننہِ گرٕ منٛز نٮ۪بر، پننہِ سوارِ پٮ۪ٹھ بیٚہنوونس۔ کینٛہہ دوٗر پٔچ أسۍ، امامن کٔرۍ اَتٮ۪تھ 24 رکعت نمازِ ہٕنٛدۍ ادا۔ دوٚپنم، اے شخصا، ژےٚ چھیا پَے أسۍ کتٮ۪تھ چھِ؟ ووٚنُس، نہ حظ، مےٚ چھَنہٕ پَے۔ ووٚنُس، یہِ گٔے قبرِ حسین علیہ السلام۔ یعنی امامن کرنو بیٛاکھ شخص طی الارض۔ یعنی پانس چھُ کمال ٲسِتھٕے طی الارض، مگر یہِ شخص فرماوان، امام علیہ السلامن کرنونس بہٕ تہِ طی الارض۔ امہِ پتہٕ کران یہِ نقل رٲوی، امہِ پتہٕ واتنونس بہٕ قبرِ امیر المؤمنین علیہ السلامس پٮ۪ٹھ أتھۍ راتس منٛز۔ اتہِ تہِ پرِ امامن نماز۔ امہِ پتہٕ واتنونس مقام ابراہیم، امہِ پتہٕ واتنونس خانہ خداہس نِش، امہِ پتہٕ واتنونس روضہ رسول صلی اللہ علیہ وآلہ وسلمس نِش، اتہِ تہِ پرنونس بہٕ نماز تہٕ پانہٕ تہِ پٔرٕن نماز۔ امہِ پتہٕ کوٚر مے عرض، یابن رسول اللہ، بہٕ حظ چھُس تھوٚکمُت، مےٚ نِیِو حظ واپس گرٕ، بہٕ کرٕ ہا آرام۔ مگر یہِ شخص کران نقل، مےٚ ہسا وُچھ یہِ کائنات موسیٰ ابن جعفر علیہ السلامس سٕنٛدِس دستِ مبارکس منٛز، یِتھ کٔنۍ اکھ کٔشیٖرِ منٛز چھِ أسۍ باوُل ونان یا کَوَل ونان، یُتھُے ہسا وُچھ مےٚ۔ یہِ دُنیا ہسا اوس وقتہٕ کِس امامس پننٮ۪ن دستِ مبارکن منٛز۔ یِمن چھِ ونان موسیٰ ابن جعفر صلوات اللہ وسلامہ علیہ۔ یِم ہسا پرہیزگٲری منٛز تہِ تمام معجزات، تمام شمائل، تمام کمالات ٲسۍ یِم کٕم؟ کمالات نبوت۔ یِم ہسا ٲسۍ وارث دار، یِم ہسا چھِ وارث جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ یِم تمام کمائل ہسا ٲسۍ من جانب اللہ سبحانہ و تعالیٰ۔ یِم کمال ٲسۍ عطا کٔرمٕتۍ پاک پروردگارن۔ امام علیہ السلامس اوس طی الارض، یہِ اوس من جانب اللہ۔ امام علیہ السلام سُنٛد علم، یہِ ہسا چھُ سورُے وراثت جناب محمد عربی صلی اللہ علیہ وآلہ وسلم۔ مگر امام موسیٰ بن جعفر علیہ السلام، یِم ہسا آیہِ بغداد کِس قٲد خانس منٛز تھاونہٕ۔ یِمن ونان چھِ غریب بغداد، بغدادُک سُہ غریب، بغدادُک غریب جناب امام موسیٰ بن جعفر علیہ السلام۔ یعنی گویا کہِ قٲد خانہٕ تہِ کیٛاہ اوس؟ قٲد خانس منٛز ٲس قفس۔ امام علیہ السلام اوس قٲد خانس منٛز، مگر اتھ قٲد خانس منٛز اوس قفس، اکھ پِنجرٕ اوسُکھ تھوٚومُت قٲدس منٛز۔ یعنی ظُلم تہٕ ظُلمٕچ انتہا۔ جناب امام موسیٰ بن جعفر علیہ السلام، یِم ٲسِکھ بغداد کِس تتھ قٲد خانس منٛز تھٲومٕتۍ اہل سنت مؤرخین یا شیعہ مؤرخین، یِم کران نقل۔ قٲد خانہٕ اوس واریاہ تنگ، حتیٰ کہ اتھ قٲد خانس منٛز اوس اکھ پنجرٕ آمُت بناونہٕ۔ اتھ پنجرس منٛز ٲسۍ جناب موسیٰ بن جعفر علیہ السلام آمٕتۍ تھاونہٕ۔ نہ ٲسۍ جناب پنٕنۍ قدمین شریفین ہٮ۪کان دراز کٔرِتھ، نہ ٲسۍ جناب موسیٰ بن جعفر علیہ السلام ہٮ۪کان دراز کٔرِتھ۔ أتھۍ حالتس منٛز ٲسۍ عبادت آسان جناب کران۔ امہِ پتہٕ آو حکم ہارون الرشید، حکم آو أمۍ سُنٛد، امامس دِیِو سا زہر۔ 60 نفر ٲسۍ امہِ وِزِ اتھ قٲد خانس منٛز۔ یِم آیہِ اننہٕ، پگاہ گژھِ نہٕ لُکن برونٛہہ کنہِ افشا کرُن، اسہِ سا دیُت جناب امام موسیٰ کاظم علیہ السلامس زہر۔ سندی سُنٛد قٲد خانہٕ اوس یہِ۔ جناب امام موسیٰ بن جعفر علیہ السلام یِمن 60 نفرن ونان، پگاہ پرٛژھو بہٕ اکھ پروردگارس برونٛہہ کنہِ۔ آز برونٛہہ ترٛےٚ دۄہ ہسا دیُت أمۍ ملعوٗنن مےٚ زہر۔ تُہۍ چھِو ظٲہِرن وٕچھان میون جسمِ اقدس یتھ حالتس منٛز، مگر أمۍ زہرن چھُ مےٚ أنٛدرٕ کِنۍ پارٕ پارٕ کوٚرمُت۔ طویل مدت ہسا گُزٲر امامن اتھ قٲد خانس منٛز۔ أسۍ چھِ رٮ۪وایتن منٛز تِمن اشخاصن متعلق بوزان کہِ یِہنٛز حالت ہسا ٲس بنیمٕژ، گویا یِم ہسا ٲسۍ بنیمٕتۍ ژھاے۔ اکھ حضرت زہرا علیہ السلام، امام جعفر صادق علیہ السلام فرماوان، "جرى ما جرى على أمنا حتى أصبحت كخيال"۔ ییٖتیٛاہ مظٲلِم آیہِ جناب زہرا علیہ السلامس سۭتۍ کرنہٕ، یِم ہسا ہریے یوٗتاہ، یوٗتاہ ہریے جناب، ییٖژاہ بنے یِم لطیف، گویا کہِ سۄ ٲس خیال اکھ۔ دوٚیِم جناب موسیٰ بن جعفر علیہ السلام، اگر یُتھُے حٲکمِ وقت جیل خانس آو معاینہٕ کرنہٕ، حکم دیُتُن، یہِ زٔمیٖنس پٮ۪ٹھ کیٛازِ چھِ یہِ عبا پتھر؟ واپس آس وننہٕ، اے حاکم، یہِ چھَنہٕ عبا پتھر کینٛہہ، یہِ چھُ موسیٰ بن جعفر علیہ السلام سجدس منٛز۔ یعنی یوٗتاہ اوس جنابن ضعف، یوٗتاہ اوس جناب ہریمٕتۍ امہِ ظُلمہٕ سۭتۍ۔ اتھ زندانس منٛز، اتھ قٲد خانس منٛز اوس اکھ پِنجرٕ آمُت کرنہٕ تیار۔ تتھ پِنجرس منٛز آسہِ جنابن ہتہٕ کارِ طوق و اغلال سلاسل آمٕتۍ نٲلۍ کرنہٕ۔ روایات معصومین صلوات اللہ علیہ فرماوان، یِمو ہتہٕ کاریو اوس، یِم ہتہٕ کارِ آسہٕ پیوستہٕ گٔمٕتۍ جناب موسیٰ بن جعفر علیہ السلامس۔ یِم ہسا آسہٕ یِہنٛدٮ۪ن استخوانن منٛز سنیمژٕ۔ یہِ ہسا اوس گویا کہِ جسمُک اکھ حصہٕ بنیومُت، یِم ہتہٕ کارِ طوق اغلال۔ امام علیہ السلامن پننٮ۪ن محبن، پننٮ۪ن عاشقن فرماوان، پگاہ ہسا میلیو تۄہہِ اکھ بشارت پننِس امامس متعلق۔ مؤمنین آسان پیاران کہِ شاید سون امام، سون رہبر، سون قائد، یِم ما گژھن جیلہٕ منٛز آزاد۔ روایات چھِ اہل بیتن ہٕنٛز۔ جناب موسیٰ بن جعفر علیہ السلامس آو کھٮ۪نس منٛز زہر دِنہٕ۔ امہِ زہر کہِ اثر سۭتۍ ترٛےٚ دۄہ گٔژھِتھ ہسا کوٚر یِمو جامِ شہادت نوش۔ بیٛاکھ روایت چھِ، یُس سا رصاص، یُس سا آہن، لیڈ یتھ أسۍ ونان چھِ، سیٖسا یتھ أسۍ ونان چھِ، کٲشِر پٲٹھۍ یتھ ناگ چھِ ونان، یہِ ہسا آو کرنہٕ تہٕ جناب موسیٰ بن جعفر علیہ السلام سٕنٛدِس دہنس منٛز آو یہِ جبرن ترٛاونہٕ۔ جناب موسیٰ بن جعفر علیہ السلام ہسا ییٖتیٛاہ ایذا دِنہٕ قٲد خانس منٛز۔ امہِ پتہٕ آو جنابن ہُنٛد جسم نِنہٕ بغداد کِس کٔدلس پٮ۪ٹھ۔ اللہ اکبر۔ جناب رضا علیہ السلامس برونٛہہ کنہِ پرکھ یہِ مرثی، "وقبر ببغداد، وقبر ببغداد یا لها من مصیبة"۔ یعنی کم مصیبت آیہِ اننہٕ جناب موسیٰ بن جعفر علیہ السلامس پٮ۪ٹھ۔ گۄڈٕ زہر، امہِ پتہٕ رصاص۔ ییٚمِس 34 فرزند آسن، تِمن چھِ ونان موسیٰ بن جعفر علیہ السلام۔ مگر علی رغم 34 فرزند تہِ ٲسِتھ، امہِ پتہٕ آو یِہُنٛد جنازٕ کٕمن اوس حمالو نکھس تُلمُت؟ موسیٰ بن جعفر غریب بغداد، بغدادُک غریب، ییٚمۍ سُنٛد جنازٕ کٕم حمال و مزدوٗر ٲسۍ تُلِتھ۔ مگر یُتھُے پکناوان ٲسۍ نا بغداد کِس کٔدلس پٮ۪ٹھ، دپان یِم شیعہ موالین مؤمنین ٲسۍ اتھ پیاران، آز چھِ سٲنِس امامس آزٲدی، شاید خلاصہٕ امہِ جیلہٕ منٛز۔ اتھ جنازس اوس آواز گژھان، زنجیرن ہٕنٛز آواز ٲس گژھان، طوقن ہٕنٛز آواز ٲس گژھان۔ لُکو پرزنوو یہِ طوقو سلاسلن ہٕنٛدِ آوازِ سۭتۍ، یہِ ہسا چھُ جنازٕ کٔمۍ سُنٛد؟ موسیٰ بن جعفر علیہ السلام سُنٛد۔ اَمہِ پتہٕ آو یِہُنٛد جنازٕ بغداد کِس کٔدلس پٮ۪ٹھ ترٛاونہٕ۔ منادا آیہِ دِنہٕ، اے لُکو، هذا إمام الروافض، یہِ ہسا چھُ رافضن ہُنٛد امام، یہِ ہسا چھُ رافضن ہُنٛد امام۔ اللہ اکبر۔ طوفوا علیہ۔ یہِ ہسا چھُ رافضن ہُنٛد امام، ییٚمِس یِتھ کٔنۍ تگہِ اہانت کرٕنۍ، سُہ کٔرِو سا امام موسیٰ بن جعفر علیہ السلامس۔ ألا لعنة الله عليهم۔ ترٛٮ۪ن دۄہن ہسا آو یِہُنٛد جسد اطہر بغداد کِس تتھ کٔدلس پٮ۪ٹھ تھاونہٕ، یتھ جسر بغداد أسۍ ونان، یُس وُنہِ تہِ چھُ موجود۔ امہِ پتہٕ آیہِ ترٛٮ۪ن دۄہن مسلسل یِہنٛدِس جسد اقدسس پٮ۪ٹھ بے حرمتی کرنہٕ، اتھ سۭتۍ آیہِ بے حرمتی کرنہٕ۔ عزیزو، یِمن چھِ ونان موسیٰ بن جعفر علیہ السلام۔ اے۔